صحابي كيمس ونويس تيو صحابي ونو تيمس من لكي النبي يم ملاقات رسول الله صلى الله عليه وسلم مؤمنا به بات انون ايمان ومات على ذلك بات مود ايمان سيكر صحابي كوز گومين يم ملاقات كور رسول الله صلى الله عليه وسلم يلس ملاقات هون اتمزي سو انسان تيس آماتي اسي اگر اس ون يم وچ تل يين سو كيا يم ملاقات كور يم سر ملاقات كور مگر وچ تكون نكي كيا اس آما اس عبداللہ ابن ام مختوم اس آما تمو كور ندیدار كيا مگر ملاقات كور گو صحیح تعریف تل يم ملاقات كور پت انن ایمان یل اس ون ملاقات ملاقات ہے کسیت اکی منٹک تی ملاقات ہے کسیت اکی دوہک تی ملاقات ہے کسیت وری وادن ہن تی گو تو یہ وشو اکسا فضیل اچھے اگر صرف اکس سیس اندر ملاقات کور شخصا ایمان انن ایمان سے پیٹ گوست اختیتان یہ سوہاری ایم سین عمل وات انن ون اس کے یہ چوہ افضل سانی خط اگر اس غمبری تی عمل کرو ایم سین عمل وات انن کی کہاں دے نحس کیا اس بات ہونا اس دا بوتی کیا ہے کہ امس کر اللہ تعالیٰ یہ تاج آتا کی یہ بناون صحابی السلام علیکم ورحمت اللہ وبرکاتہ الحمدللہ رب العالمین وبہی نستعین الصلاة والسلام علی رسول اللہ وعلى آلہ واصحابہ اجمعین اما بعد اللہ تعالیٰ سن فضل کرم اللہ سبحانہ و تعالیٰ نے اسے رمضان پتہ یہ درس منعقد کرنک بے توفیق عطا فرمو اللہ تعالیٰ کن پہ یعنی ات خطر شکر کرن ادا کہ رب دو توفیق یہ درس اس اندر بے بہنک اکی لکچ مکچ نظم اک مجموعہ کیسن اشعار ہن یم ابن تیمیہ رحمہ اللہ تعالیٰ لکھ تو اکس دون درسن اندر کرو اس کوشش کی تم اشعار ہن تشریح کرو اس ات نظم چناو لامیہ لامیہ چس ام موجو ونان کہ پریت کن شعر کس آخرس پہ آمت لام گو ات اخ ناو آمت دن قصیدۃ اللامیہ یا منظومۃ اللامیہ یت ابن تیمیہ رحمہ اللہ تعالیٰ ہن کینسن اشعارن ہن تذکر کور یت مز تمو مسلمان سن عقید بیان کور کہ مسلمان سن عقید کیا گوس آسن چاہے سو رب سنس ذاتس متعلق چاہے سو رسول اللہ صلی اللہ علیہ وسلم ذات اقدسس متعلق چاہے سو صحابن متعلق جنتس متعلق جہنمس متعلق قرآن کریمس متعلق یس اک اصل اک کریڈ اکس انسان سن آسن گس گڈنک یس شعر چھو سو چھو یا سائلی عن مذہبی و عقیدتی رزق الخدا من للہدایت یسعلو یہ چھو اک شعر دویمی شعر سن تو ونان اسمع کلام محقق فی قوله لا ینسنی عنہ ولا یتبدل ات ایمن دون شعرن اندر چھ ابن تیمیہ رحمہ اللہ تعالی اس بیان کران کہ یہ نظم کیازی لیش میں گڈنتی اگر اس وچھو یت اندر آوان یا سائلی سائلی گو اے میں پرسن والیا رہنمائی حاصل کرن والیا گو یہ سوال اس تو تت سوال کہ اس یہ کرن حق دکس تو حق دکس بنیاد اس پر یا ہارناون کس بنیاد اس پر بلکہ یہ سوال پرسن وول اس تمس اس مطلوب کہ تمس مل ہدایت تو یہ ہے گوس مطلوب تے آسن اگر اس مس کا تے سوال پرس تم سن غرض و غایل گوس آسن کہ تمس گسے رہنمائی حق چ نہ کہ ہارناون خاطر نہ کہ ما دین خاطر پتہ اس ونک ان مذہبی اے پرسن والے مینس عقیدتس متعلق یعنی کس عقید چھو ابن تیمیہ رحمہ اللہ تعالیٰ اختیار کرمت ان مذہبی مذہب گئے وقت و عقیدتی اور میون سو عقید عقید چھو درامت لفظ اقدہ اندر یہ مکمانہ گو کہتی چیز بند کرن
الربط والشدة ولا مثلا الشدة والربط غاند تراون يفرز بدو امش غاند تراون اتمنى الأكيدة بتايش اس نوت كران اتمنى اقد أكيدة اور أكيدة چس ونان يوس انسان دلس مز مجموعة عقائد ہند جیزم تھی پنہ دلس اندر پائے وسط کر تک ون عقید جیسے اچھ دلس مز تھوت بہن کہ رب سن ذات اخ تھوت یہ ذہنس مز دلس مز کہ سون دین دین اسلام اس تھوت یہ عقید کہ قرآن کریم سن کتاب یہ ساری عقائد یہ تعلق دلس سو یا سائلی ان مذہبی و عقیدتی اے مے پرسن والے میون مذہب تو میون عقید رزق الخدا من للہدایت یسالو ہدایت رہنمائی ہدایت تمسی عطا کرن اس ہدایت خطر پرسن وول آس سوال کرن وول آس یمس ہدایت آئی ضرورت یت اندر چھ بیاکھ اس دویمس بندس اندر شعر چھ سو اسم کلام محقق فی قولہ اس محقق لفظ چھ امیک مطلب گو قائلا بالحق اس بہ کت چس ونان چھس بہ حق سان ونان یت خطر قرآن و حدیث دلائل تو وچھو کم بیسک پوائنٹس چھ ون تہ زانو کہ کت کم پوائنٹ چھ بیان کرے بن تائم رحمہ اللہ تعالی ون لا ینسنی عنہ ولا یتبدل کہ یمن عقائدن ہند مرجع چھ قرآن و حدیث تم ہکن تبدیل گژھت کی اگر کا انسان دبی عقید گژھ چینج گژھ نہ بالکل تہ چینج کیاز گژھ نہ چینج کیاز کہ امیک منبع کیا قرآن تو حدیث ات نظم اندر اگر اس وچھو یہ نظم لچھ ابن تیمیہ رحمہ اللہ تعالیٰ پنہ زمانس اندر ابن تیمیہ اس کنیت ابو العباس ناو اس احمد بن عبد الحلیم بن عبد السلام ابن تیمیہ الحرانی تہند انتقال چھ گسان 728 ہجری اندر کر 728 ہجری اندر تہند تولد چھ گسان 761 ہجری اندر 761 پٹھ 728 تام تہند زمان گو تم چھان معروف چھ تم ابن تیمیہ مگر ناو کیا چھ اصل میں احمد بابو صوبس کیا چھ ناو عبد الحلیم اور حرانی چھ تہند قبیل خاندان علاق الحرانی یت نظم اندر چھ تمو اخ مسل بیان کورمت صحابن سن محبت کوتا گوس آسن نمبر زی چھ بیان کورمت قرآن کریمس متعلق کہ قرآن کریمس متعلق مسلمان سن عقید کیا گوس آسن تریم اہل سنا والجماعت کیا چھ تھوان عقید رب سند ناون متعلق صفاتن متعلق ژورم یم غیبی امور چھ جیسے میزان چھ پولیس حرات چھ یا قبر ہند یم اس سوالات چھ یا قبر ہند عذاب یا جنت جہنم تم مسائل تم یت بیان کرمت اتھے کن بیاکھ اک مسلہ تمو چھ یت مسجد اندر سہ گو کہ اس پز اسلافن ہند پیروی کرن عقید حاصل کرنس اندر بی پز اہل بدعتن نش بچن تو پن نفس پز دور تھون اہل بدعتن نش یم اس دلن میں شبہات ہکن ترائت ام پتہ چھ بیان تہ کران ابن تیمیہ سٹارٹس اندر کہ مے کیازی لچھ نظم دپان مے آو اخ سوال پرسن وول تم دپ مے ونہو شیخ پنس عقیدس متعلق تہ کس عقید اس یہ عقید اس بیان کرو اتر تو فکر کہ کیا ابن تیمیہ رحمہ اللہ تعالیٰ ات زمانس اندر اس عقید پیش کور سو سا کان نو عقید کن سو سوئی عقید اس قرآن و حدیثن بیان چھ کورمت تہ پہ یاد تھاون محمد ابن عبد الوہاب رحمہ اللہ تعالیٰ یم عقید دعوت پھیلو کتاب التوحید یا دیگر کتاب لیچن سہ اصل میں خلاص سہ عقید ابن تیمیہ تو ابن القیم سن کتابن ہند یہ کیسا نچوڑ تمن کتابن ہند سہ سہل فہم زبان اندر اس نش پیش کورمت محمد بن عبد الوہاب رحمہ اللہ تعالیٰ یت اندر تم گڈنت سوال پرسن ولس کیا کران دعا تہ کران گو یل سوال کھا کر تم سہ دعا تور کران رب کرنے ژے ہدایت رب ہینے ات بہار ات جذبس رب کرنے چنس علمس مز برکت اور ام پتہ ونس کہ ہدایت کمس انسانس گسان نمبر اخ ہدایت گس تمس اس ہدایت ژھانڈنے آس درامت یمس نے ہدایت کھا پروائی آس پرسن وول تہ آس نی تمس چھ ہدایت ملان کی نمبر ز یل اخ انسان تحقیق کر تحقیق کت پٹ کر
اہلِ علمن نش کر رجوع تمن آس تم مسائل پرسان گو انسانس گھس تیل ہدایت یل تمس مز چیز آسن نمبر اخ سہ گوس ہدایت طلبگار آسن نمبر ز سہ گوس ات متعلق بحث و مبحث کرن کت پٹ کر بحث و مبحث علماء نش گھس تمن کر کوشچن تمن کر فون تو پرسک یہ مسائل یم منظوم اہمیت چھ یہ کہ یت نظم اندر اس عقیدک مسائل یہاں بیان کرنے یم اصول اس پز یاد تھون اس نش اصول اس نش فرو اصول گئی اس نش عقائد فروعات گئی اس نش نماز زکات روزہ حج نماز زکات روزہ حج یا باقی دیگر معاملات تم آسن تیل صحیح یل گڈ اس گڈنک حق آس صحیح رب چھ بیان کرن وقضى ربك الا تعبدوا الا اياه وبالوالدين احسانا تہند ربن کور حکم کہ تی کرو صرف رب سی عبادت بیئی کرو مالس ماج احسان مالس ماج سد احسان کرن یہ بڑو حقوقو اندر مگر ام حق بروہ کو ربن گڈن کس چیز بیان کہ ربن کور پن حق بیان کہ مینی اس کرزو عبادت تمیک معنی گو یہ اگر اخ انسان مالس ماج وات رت سلوک آس تم ست کر یپ آس نا عقید درست کی یہ سورے چھ ضائع اصل کیا چھ گڈن عقید گڈ چھ رب سن حق پتہ چھ مخلوقن ہن حق گو یت نظم اندر چھ تم تی چیز بیان کران نمبر ز یم مسائل بیان کر ابن تیمیہ تم چھ دقتک مسائل تم چھ تم ہواس نعوذ باللہ کران کی یتھے کن اکس بندس پٹھ چھ واجب یل تم مسائل بوز عقیدک تم تہن جائے دی دلس اندر سو اور دلس مز کر تم ہند قرار تکیاز ایمان کا چھ ون حسن بصری ونن ال ایمان ما وقر فی القلوب ایمان گو سج دل مز جائے کر ایمان چھ صرف کہ اخ انسان پر لا الہ الا اللہ تم جائے کا تہ چاسن دل گو یم عقائد چھ پت دلس مز راسک ایسے کرن گو گڈنکن دون شعرن اندر کور تمو بیان کہ مے کیاز لیش نظم اور ات پت کن کیا اس وجہ تو پتہ ووک یہ عقید کوتا ضروری تریم شاعر تہ ون حب صحابت کلہم لی مذہب زنو سا کہ صحابن سد محبت کرن سارنی سد چھ میون مذہب گو سون مذہب تہ کیا گوس آسن یم تہ صحابی چھ تمن سد محبت و مودت القربا بہا اتوصلو اور نبی صلی اللہ علیہ وسلم سن یم قریبی رشتہ دار چھ اہل البیت تمن سد محبت چھس بہ کران اور سوئی چھس بہ وسیلہ کران اختیار رب سن دربار سندس بہ کری برونہ کن بیان کہ یہ کیا چھ تم ابن تیمیہ بیان کران ونا ولی کلہم قدر علی و فضائل صحابن چھ پرت کس پنن پنن فضائل اہل بیتن چھ پنن پنن فضائل لیکنما الصدیق منہ افضل مگر تمو مچو افضل کس ابو بکر صدیق رضی اللہ عنہ یت یمن شعرن اندر چھ گڈنت وچھو اس صحابی لفظ آو استعمال کرن صحابی چھ اکھ تمیک جمع چھ صحابہ صحابی کیمس ونو اس تھیو یا صحابی ونو تمس من لکی ان نبی یم ملاقات کو رسول اللہ صلی اللہ علیہ وسلم سے مؤمنن بہ پت ان ایمان و مات علی ذلک پت مود ایمان سے پٹ صحابی کس گو وین یم ملاقات کور رسول اللہ صلی اللہ علیہ وسلم سے یل اس ملاقات ون ات مز یہ سو انسان تی اس آمات اس اگر اس ون یم وچ تیل یہ نہ سو کی یم ملاقات کور یم سر ملاقات کور مگر وچھت ہکن نہ کی کیا اس آما اس عبداللہ ابن ام مختوم اس آما تمو کور نہ دیدار کی مگر ملاقات کورک گو صحیح تعریف تیل یم ملاقات کور پت ان ایمان یل اس ون ملاقات ملاقات ہک اکہ منٹک تہ ملاقات ہک اکہ دہک تہ ملاقات ہک وری وادن ہن تہ گو تہ وچھو یہ کسا فضیلت اگر صرف اکس سہس اندر ملاقات کور شخصن ایمان ان ایمان سی پٹ گوس اختتام یہ صحابی ام سن عمل وات ان ون اس کی یہ افضل سانہ کھت اگر اس ومبری تہ عمل کرو ام سن عمل وات ان کی کہاں دن نس کیا اس بات ہونا اس دا بوتی کیا ہے کہ امس کر اللہ تعالی یہ تاج عطا کی بنون صحابی دویم لفظ استعمال کرنا و مودت القربہ
یعنی نبی صلی اللہ علیہ وسلم سن قریبی رشتہ دارن ست محبت تھون مودا گو ود مزراو یعنی محبت تھون تم گئی اہل البیت تمو اندر کم کم چیوان تمو اندر چیوان تہن اقربا قریبی رشتہ دار تہنز گھر واجن تہنز گھر واجن تہن اولاد یم چیوان کمو اندر اہل بیت اندر یہ پز انسانس یاد تھون اچھا اتا وسل اس تم بس تہند محبت ست وسیل کران رب العالمینس نش اختیار کیاز تکیاز محبت تھون چھ کیا عمل نیک عمل اور نیک عمل رب سندس دربارس مز وسیل بناون چھ جائز وسیل وسیل چھ جائز کس وسیل اگر اخ انسان نیک عمل کر یہ ہیکہ رب سند دربارس مز وسیل بنائت اہل بیتن سے محبت تھون چھ نیک عمل صالح عمل یہ عمل ہکو رب سند دربارس مز کیا انت اہل بیت نہ کی اہل بیت سے محبت تھون چھ فرق اخ ون اہل بیت ان میں رب وسیل نہ یہ غلط مشورہ اس ون اہل بیت سے محبت تھون اس عمل چھ سو چھس معنی وسیل رب چنس دربارس اندر پت ون قدر اعلی یعنی بلند و بالا اور خاص کر تمو یمو اسلامس مز کور برہ برہ پیش قدمی ابو بکر صدیق رضی اللہ عنہ پتہ ون الصدیق تم چھ ابو بکر الصدیق رضی اللہ عنہ تمن کیو اصل میں ناو نہ تمن کنیت تمن چھ ناو یہ تمن چھ ناو عبداللہ کیا چھ ناو اصل میں تھو یاد تمن چھ ناو عبداللہ اور تہندس باب صوبس اس ناو عثمان گو عبداللہ ابن عثمان ابو قحافہ اور اس یم سات اس ونو کہ ابو بکر اس کیا اس ناو اس ونا رضی اللہ عنہ ابو بکر صدیق تم گئی ناو امی کنیت سے تکاز کیا صحابہ گئی مشہور پنی کنیت سے ناو مشہور لکن جیسے ابو حنیفہ رحمہ اللہ تمن چاہ اصل میں کنیت ناو کیا چک النعمان ابن ثابت یہ کن چھ ابو بکر صدیق پنی کنیت سے معروف گمت باب صوب تو چھ گمت معروف کم سے کنیت سے ابو قحافہ نچ تمن ناو کیا حض عثمان بن ابی قحافہ رضی اللہ تعالی عنہما بلکہ بات چھ ونان کہ ابو قحافہ اوس تمن بڑ بب کمن ابو بکر صدیق رضی اللہ عنہ اس یہ تریم ثوریم شعر تم بیان کر اتم چھ ابن تیمیہ رحمہ اللہ تعالی بیان کران کہ اس اہل السنہ والجماعت چھ تہند عقید کیا چھ دپان تم چھ تمام صحابن سے محبت تھوان بیہ کران تہذ تعریف تکیاز ربن کور بیان والسابقون الاولون یمو پیش قدمی کر یم برہ آئے سبقت کر من المہاجرین والانصار مہاجرینو اندر تا انصارو اندر مہاجرین کم گئی یمو ہجرت کر مکہ پیٹھ مدینہ انصار کم گئی یمو اثر کور مدد کور یمن مہاجرین والذین تبعوهم بإحسان اور یمو پت یہ اتباع کر احسان سان معروف سان رضی اللہ عنہم رب گو تمن نش رز وردو عن اور تم گئی ربس نش رز ات اندر چھ بیان کرن تمام صحابن متعلق مگر ربن تہ کور بیان کہ یم مہاجرین چھ تم چھ افضل کمو کھت انصار کھت وہ یہ پتہ اکیت تھاون صحابو اندر چھ مہاجرین افضل کمو کھت انصارو کھت انصارن چھ پنن اخ مرتب مگر گوڈن چھ تھود مرتب کمن مہاجرین یمو ہجرت کر اس سویت ونک کہ یم نبی صلی اللہ علیہ وسلم سن درواج دی چھ تکیاز تم چھ اہل بیتو اندر گوڈن چھ اہل بیتو اندر کم نبی سن درواج تمن سن محبت تھاون رشتہ دارن سن محبت تھاون یہ چھو سو اخ عمل یس بہ رب سن دربارس مز چھ انان وسیلہ ربنا قل لا اسالكم عليه اجرا ونوك يا رسول الله صلى الله عليه وسلم يبت اي دعوه چس دیوان بچس نو تو ات بدل کا تی معاوضہ منگان الا المودت في القربى سوائے بچس تو ونان کی تو تھیو اہل بیت سے کی ہز محبت اہل بیت سے تھیو محبت بعض لوگ یہ ونان چھ کہ چادر بچھو رسول اللہ صلی اللہ علیہ وسلم
اَمہِ پَتہٕ فاطمہ رضی اللہ عنہا، علی رضی اللہ تعالیٰ عنہ، بیٚیہِ پَنٕنۍ یِم نواس حسن و حُسین رضی اللہ عنہما، تِم نِیِکھ پَنٕنہِ کَتھ اَندر، ژادرِ اَندر. اَتٮ۪تھ ٲس حضرت عایشہ رضی اللہ تعالیٰ عنہا، یِم نِیِکھ نہٕ اَتھ ژادرِ اَندر کیٚنٛہہ، گوٚو سُہ پَتہٕ ووٚنُکھ کہِ یِم چھِ میٲنۍ اہلِ بیت. اور یہِ کَتہِ کوٚرُکھ بیان کہِ اہلِ بیتو اَندر چھےٚ کۄس؟ حضرت عایشہ رضی اللہ عنہا. یُس یہِ اکھ اِشکال چھُ یِوان پیش کرنہٕ، اَتھ چھُ مُختصر جواب یہِ، علی رضی اللہ تعالیٰ عنہ چھُ غیر محرم کَمن کَمن چھُ؟ عایشہ رضی اللہ عنہا. یہِ کَتہِ کرہن تِم پسنٛد کہِ نبی صلی اللہ علیہ وسلم اَنہن تِمن تہِ تَتھ کَتھ اَتھ ژادرِ اَندر. دوٚیِم چیٖز، اہلُ بیتن مُتعلِق یِم گرٕ واجنہِ نبی سٕنٛدۍ سُنٛد چھِ سورہ احزابس منٛز چھُ گۄڈے آمُت تَمیُک تذکر کرنہٕ، یُس وقرنا فی بیوتی کُن یِم آیات چھِ، یِم چھِ ازواجِ مُطہراتن مُتعلِق، ییٚتہِ اہلِ بیتن ہُنٛد تذکر چھُ یِوان کرنہٕ. وۄنۍ تہِ اوس گۄڈے آمُت وَننہٕ کہِ تِم چھِ اہلُل بیتو اَندر، اَمہِ پَتہٕ پَنٕنۍ قریٖبی یِم رِشتہٕ دار تہِ کٔرۍ اہلِ بیتس منٛز دٲخل، کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم. گوٚو اَمہِ پَتہٕ چھِ یُس ژوٗرِم شعار چھُ تَتھ منٛز چھِ ابن تیمیہ بیان کران، یُس اہلُ سُنہ وَل جماعت چھِ تِم چھِ وَنان سارنٕے صحابن چھِ فضیٖلت، آلِ بیتن تہِ چھِ فضیٖلت، آلُل بیت یا اہلُل بیت، تِکیازِ قۄران و حدیٖثس منٛز آیہِ تِہنٛز فضیٖلت. مگر تِہُنٛد عقیٖدٕ چھِنہٕ أسۍ اِختیار کران یِم اَمہِ نِش ڈٔلۍ، تِمو اَندر چھُ گۄڈٕنیٚتھ روافِزہ. روافِزو کیاہ کوٚر؟ تِمو تھوٚو بوگُز صحابن سۭتۍ، تمام صحابن سۭتۍ، مگر گلو کوٚرُکھ اہلِ بیتن سۭتۍ، یعنی تِمو تھوٚو اہلِ بیت تن سۭتۍ محبتس منٛز کوٚرُکھ گلو، تہٕ باقین تمام صحابن سۭتۍ تھووُکھ یہِ حظ بوگُز. دوٚیِم چھُ نواسِب، ناصِبی چھِ وَنان تٔمِس یُس بۄگُز چھُ نعوذ باللہ تھاوان اہلِ بیتن سۭتۍ اور باقین صحابن چھُ تعریٖف کران. گۄڈٕنیٚتھ کیاہ ووٚن مےٚ؟ روافِز. تِم کیاہ چھِ کران؟ تِم چھِ تھاوان محبت کمن سۭتۍ؟ اہلِ بیتن سۭتۍ، بلکہِ گلو کران، معصوٗم تِمن بناوان اور باقین صحابن سۭتۍ تھاوان بوگُز. دوٚیِم جماعت چھےٚ نواسِب، اَمیُک اپوزِٹ، تِم چھِ باقین صحابن ہٕنٛز تعریٖف کران، محبت تھاوان، مگر نعوذ باللہ اہلِ بیتس سۭتۍ تھاوان بوگُز. ترٛیِم جماعت چھےٚ اَمہِ پتہٕ، سۄ گٔے خوارِج تہٕ معتزِلہ. تِم چھِ دۄنوٕیو جماعتو نِش مُبرز انان، دَپان نعوذ باللہ نہ چھُ ہُمے حقس پٮ۪ٹھ نہ چھُ یِمے حقس پٮ۪ٹھ. گوٚو اَتھ محبت تھاونَس اَندر چھِ درٛامتہٕ ژور جماعت، اکھ جماعت گٔے روافِزن ہِنٛز، دوٚیِم گٔے نواسِبن ہِنٛز، ترٛیِم گٔے خوارِجن ہِنٛز، ژوٗرِم جماعت کۄس گٔے؟ ہاں، معتزِلن ہِنٛز، خوارِج تہٕ بیٚیہِ معتزِلہ. خوارِج تہٕ معتزِلہ دۄنوٕنی چھِ وَنان وعیدِیہ. وعیدِیہ گٔے سۄ جماعت یِم صرف آسان رَٹان تِم آیات ییٚتٮ۪ن جہنمُک تذکر چھُ، اور یِتھٮ۪ن مجلِسن منٛز یِتھٮ۪ن نفرن نِش بوٗزِو تُہۍ ہمیشہٕ جہنمس مُتعلِق، زانٛہہ بوٗزِو نہٕ تُہۍ بشارتس مُتعلِق، جنتُک کرن یِم تذکرے، زَن نعوذ باللہ جنت چھُ آمُت بناونے، ہمیشہٕ وَنان یِم چھِ پھُچہِ کٲفِر، یہِ چھُ کٲفِر، ہمیشہٕ لُکھ گژھن جہنمس، مگر بشارت دِنہٕ تِم لُکن زٕہٕنۍ. بٔلکہِ اہلُ سُنہ وَل جماعت چھِ وَنان اَتھ اَندر کہِ ٹھیٖک چھُ، صحابن چھِ پَنٕنۍ فضیٖلت، آلِ بیتن چھِ پَنٕنۍ فضیٖلت رضی اللہ عنہم اجمعین، مگر بوٗزِو سا، ابوٗ بکر صدیٖق چھِ رضی اللہ تِمو کھۄتہٕ تہِ افضل ساروِیو کھۄتہٕ. گوٚو سارنٕے صحابن ہٕنٛدۍ سردار کم چھِ؟ ابوٗ بکر صدیٖق رضی اللہ عنہ. بہٕ کیٛازِ چھُس یہِ بیان آز کران صحابن مُتعلِق، یہِ کیٛازِ چوٗن مےٚ؟ تِکیازِ تُہۍ وٕچھو، کیٚنٛہہ رٮ۪تھ گٔے سانیو یِم پنٕنِس پانس چھِ وَنان أسۍ چھِ کیاہ اہلُ سُنہ وَل جماعتس سُنی، تِم گٔے أکِس تٔمِس نفرٕ سٕنٛدِ تَمہِ عقیٖدٕکۍ یعنی شِکار. اکھ اِنسان چھُ، أمِس چھُنہٕ ہورٕ آسان پوٚرمُت وغیرہ پَنُن کِہیٖنۍ، نہ چھُس فرصتٕے آسان، نہ چھُس یہِ کہِ بہٕ پَرٕ ہو زانٛہہ، نہ چھُنہٕ پَنُن عقیٖدٕے زانٛہہ بوٗزمُت، اور اَمہِ پَتہٕ چھُ لایِو گژھان کیلِفورنیا کِس تٔمِس نفرَس سۭتۍ یُس دَراصل اَسہِ ہمساے مُلکُک چھُ، اور اَمہِ پَتہٕ چھُ لایِو ڈِبیٹ تٔمِس سۭتۍ کران. سُہ چھُ گۄڈَے دِوان چَلینج، اگر بہٕ یہِ ثٲبِت دِمَے کٔرِتھ ژٕ کَرکھا تیٚلہِ یہِ قبوٗل؟ نعوذ باللہ، تٔمۍ سُنٛد دعوا چھُ تٔمِس کَم فہم اِنسان سُنٛد کہِ ابوٗ بکر صدیٖق رضی اللہ عنہ چھُ نعوذ باللہ مُسلمان کِہیٖنۍ، نہ چھُ عمر بن خطاب رضی اللہ عنہ. اور یہِ چیٖز ثٲبِت کرنہٕ خٲطرٕ چھُ پَتہٕ سٲنۍ سُنی بٲے لاسٹَس وَدان تہٕ پَران تٔمۍ سُنٛد کلمہٕ نعوذ باللہ، اور اَمیُک شِکار گوٚو نہٕ اکھ نفر کینٛہہ، بیٚیہِ واریاہ زیادٕ اشخاص.
اس لیے چھ اسہ پن صحابن متعلق عقیدہ زان سون عقیدہ کیا صحابن متعلق اس دپان سی صحابہ تمہن سی محبت تاون مگر تمو مچھو افضل کم ابو بکر صدیق رضی اللہ عنہ گو آج برو کمو بیش 800 وری کور یہ عقید بیان کن ابن تیمیہ رحمہ اللہ تعالیٰ کیا کورن بیان تا زمانس مز تہ بحثہ اخ کہ حضرت علی رضی اللہ عنہ افضل کن ابو بکر صدیق افضل نعوذ باللہ تو وچھو یہ لک جوان اس قوالی اخ سو دم دم مست کلندر علی دا پہلا نمبر انسان چھ پتہ سو کیا ونان علی دا پہلا نمبر نعوذ باللہ کہ ابو بکر صدیق رضی اللہ عنہ عمر بن خطاب رضی اللہ عنہ حج عثمان رضی اللہ عنہ تم چھ گڈنت اس میں خلیفہ کہ نعوذ باللہ گڈن خلیفہ کم چھ علی رضی اللہ تعالی عنہ حالانکہ چھ معلوم گڈن خلیفہ کم چھ ابو بکر صدیق رضی اللہ عنہ ابو بکر صدیق سن چھ واریہ فضائل اس پر یاد تھاون ساری کھت افضل چھ نبی صلی اللہ علیہ وسلم پتہ یتھ امت یعنی امت سندر تم گئی ابو بکر صدیق رضی اللہ عنہ پتہ گئی عمر بن الخطاب رضی اللہ عنہ پتہ کم گئی عثمان غنی رضی اللہ عنہ پتہ کم گئی حضرت علی رضی اللہ تعالی عنہ تین فضائل چھ واریہ نمبر اکھ گڈنک شخص یمو اسلام کور قبول گڈنک تم شخص یم صاحب الغار اس ہجرت کرک غارس مز کم اس اور قرآن کیا کور بیان یم سات وون صاحبن پن ساتھیس اس ہما فی الغار یل تم غارس مز اس لا تحزن ان اللہ معنا یم کم اس ابو بکر صدیق رضی اللہ عنہ تم چھ تم صحابی یمو پرت کن غزوس مز کر پارٹسپیشن شرکت پرت کن غزوس مز گڈنک شخص یمن خاطر آو ون کہ جنت کیو اٹھویو دروازو گسن تم داخل گڈنک شخص گڈنک شخص یم مسلمان ہن گڈنک خلیفہ کہ علی رضی اللہ عنہ انت کوری اقرار کہ تم کیا چھ سمن گڈنک خلیف اور یوز گڈنک تائی کرمت نبی صلی اللہ علیہ وسلم گڈنک شخص یم امت مساری کھت زیادہ زانن ول قران کریم دبی کت کین نبی صلی اللہ علیہ وسلم سو یس تو ہم ساری کھت زیادہ قران زانن ول اس یم سات بیمار پی محمد رسول اللہ صلی اللہ علیہ وسلم صدا کو جاد یا صدا نماز کم کر امامت ابو بکر صدیق رضی اللہ عنہ بونا ثابت کی تم کیا ایس قرآن اس مساری کو جاد زانن ویل ام پچھ تم پونس شعار ونن و اقول فی القرآن ما جاءت به آیاته فهو القریم المنزل و اقول قال اللہ جل جلاله والمصطفی الحادی ولا اتعولو اوتھ تامت اگر کنس آسے کان سوال وغیرہ سو ہیکی پرسیت تاکہ یم یم اشعار سے یم موج بے کس درسس کن انشاءاللہ سور اشعار کر اس مکمل مش امید کہ یم آسے تے نوجوان چھ تم کرن یم سور اشعار اس یا تے زبانی شرح اشعار چھ کتز شرح اگر یم شعر کنس انسان از یاد گئی پنن بیسک اس عقیدہ چھ سو گس انسان اس یاد اشعار چھ کتز شرح ثور اشعار پر اس تہن وضاحت کر اس بس ات پہ کر اکتفا اللہ تعالیٰ دین اس بوزن پت عمل کر توفیق رب دین اس مزید عقیدہ زان توفیق اقول ما تسمعون سبحانک اللہم ربنا بحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک.